کیٛاہ چھُ؟ پٔکِو۔ ماسن چانٮ۪ن کیٛاہ چھُے تما شمع ہٮ۪تھ چھے اَتھس کیٚتھ؟ ماسن چانٮ۪ن کیٛاہ چھُے تما شمع ہٮ۪تھ چھے اَتھس کیٚتھ؟ یہِ شمع مُبیٖن صٲبُن خواب ہیوٗ۔ کوٚت گوٚو یہِ؟ کیٛاہ چھُ یہِ زہر باد؟ ییٖتِس کالس تِم بیٚیِس کٕنن سا۔ ؤلِو، ؤلِو، ژیر گوٚو۔ تِمن دیُن خبر کٔمِس پُشراین پتہٕ۔ اَدٕ کوٚرنکھ ہُہ جانورُک ثوبوٗتھٕے۔ کیٛاہ حظ یہِ؟ نظر دِ۔ جوٗتۍ أنۍ زِ تَتہِ برابر جوٗتۍ۔ نو، مےٚ چھےٚ جوٗتۍ أنی برابر زٕ کھور۔ او، جانور کوٚرنکھ ہتو۔ زنان، خانٛدرن منٛز چھِنہٕ زنان ہِنٛدۍ بیٚنہِ تھاوان پتہٕ کھٔٹِتھ جوٗتۍ، ژےٚ مو تھووُے تٔمۍ کھٔٹِتھ؟ تو جانور کوٚرنکھ نو وُنہِ توٚت وٲتی تھوو۔ مےٚ ہا دوٚپ، مےٚ تہِ ہا تھوو کالہٕ کٔمۍ تام کَچھِ کھٔٹِتھ، سُہ مو نیوٗ تِموٕے منٛز کٲنٛسہِ بۄژَن۔ مےٚ نا اوسُے، سُہ ہا لوٚگ مے۔ ہے، زہر باد پیوٚوُے۔ یہِ نا نِمنی بہٕ یہِ پٔنٛزۍ کھور۔ کیٛاہ حظ یہِ؟ یہِ ہا کران فٲطر کلام، یہِ ہا تھاوہون گری، اَسہِ کَتھ چھُ ژٲنٛس مہراز؟ بیٚہو گری، وَلو تِمن وَنو، اَسہِ چھُے نہٕ اَرٕ کھٮ۪و گرِ کانٛہہ لۄکُٹ۔ گٲڑۍ کَتہِ گٲڑۍ؟ نو۔ کَتہِ ہیوٗ؟ ہُتٮ۪ن حظ سڑکہِ پٮ۪ٹھ۔ جانور سڑکہِ پٮ۪ٹھ کوٚت اوس یہِ تھاوُن یوٚتھُے؟ ہتو پَنٕنۍ نا، وۄنۍ سوموَس ہا کھسو، ہُتٮ۪ن دِمو اَتھٕ رۄپیہِ 20۔ نا، بہٕ ہا کھسہٕ پننی گاڑِ، مےٚ پنٕنۍ گٲڑۍ چھِ۔ اچھا، پَکھ۔ سٹھاری، سٹھاری۔ سٹھاری کھسو، پَکھ۔ مےٚ کملی، کملی نی، مےٚ کملی، کملی۔ ولو، ولو، ولو۔ زہر باد لگا رَٹہٕ کُن۔ پگاہ آو سٲرسٕے یِتھَے کٔنۍ مےٚ تہِ ریڈَس منٛز، بوٗزتھا؟ تُلو، تُلو۔ اے، شاباش۔ او، لوٚت کر، لوٚت کر، لوٚت کر، لوٚت کر۔ کیٛاہ گوٚوُے؟ لوٚت کر، لوٚت کر، یہِ رَٹ سامان کُن۔ کیٛاہ گوٚوُے؟ سامان رَٹ کُن۔ نیر، ژٕ اوسُکھ نہٕ دَپان مےٚ چھِ کٲم۔ آ۔ نیر ژٕ یہِ کٲم کٔرِتھ۔ کیٛاہ حظ یہِ؟ بہٕ ہا گژھٕ ٹٲر چلاوان چلاوان۔ چلو، بیکُل چھُکھ، کھَس یُکُن۔ کیٛاہ حظ یہِ؟ مےٚ حظ چھُ موج اَنٕنۍ گۄڈٕ، پَتہٕ حظ۔ بہٕ یِمَے۔ زہر باد۔ بہٕ ہا چلاو ٹٲر۔ تو تٔمِس ہو کران خبر تٔمۍ تھٲومٕتۍ سۭتۍ تِتسٕے کالس کَتو روزٮ۪کھ مۄنٛڈٕے بیٚیہِ۔ نیر بناو کر۔ کرکھ نو ہتہٕ، مےٚ چھِ مِنت، بہٕ کرے فون، بہٕ مٔنٛزِم یارِ سُہ ژھٕنی تھۄکھ۔ ناو گژھو۔ کھس یُکُن۔ پکو۔ اَتے جی رَٹ سیوٚد، اَتے جی، اَتھ منٛز چھُ مہرنہِ خٲطرٕ شیو سامان۔ تُلو۔ کھس سیوٚد یِتھَے کٔنۍ، بادشاہ پٲٹھۍ بیٚہو، بادشاہ پٲٹھۍ۔ ستارس چُنہِ جرٕ مہرازو ولو ولو۔ تَل ژےٚ پھَلنووُتھ پانَس ٲس۔ ولو، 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 ولو۔ نو زہر باد ژےٚ، مےٚ دوٚپ ییٚتہِ آسہِ مٔچلہٕ۔ یوٗت چھُنہٕ زیننُے چٲنی درٕے۔ یِمن نا چھَنہٕ پَیی اَڑٮ۪ن بٲژَن اَسہِ چھُ خانٛدر۔ یوٗت کیٛاہ؟ بیکلا ناٹہِ پھوٚل تُلو نا۔ پَتہٕ کوٚر نِیِو۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ تُلِو سا۔ یِم تہِ آو شِکس لدٕے نظر دِ، دستارخان بدلہٕ چھِ انڈر شٲرٹ۔ ہتو، ہو۔ نو، تَش أنۍ زِہو، نٲر أنۍ زِہو، تُہۍ کیٛاہ گوٚوٕ؟ اوہ، اوہ، اوہ۔ تٲویٖز نا پورنی، تھاو حظ، تھاو حظ۔ یِم چھِ تِلہٕ تٲویٖز پورنٕے۔ نہ۔ چلو، مےٚ کَرٮ۪کھ تیٚلہِ اَکھ کٲم، مےٚ ترٛایَکھ کَلَس تہِ اَکھ پھیوٚر۔ کیٛاہ گوٚوُے؟ مےٚ نا، مےٚ ہاو کَران دُشمَن زیادٕ تٲویٖز۔ چلو، ژےٚ کٕم دُشمَن چھِ؟ یہِ دِتہٕ نظر شِکَس کیٛاہ أنِکھ پَنٕنۍ۔ ژےٚ کَتھ چھُ لوگمُت یہِ کھٹہِ ٹھیلہٕ؟ ژےٚ کوٚر جانہٕ مرگا دوٚپُتھ، مےٚ کوٚرُے اَصٕل گَرٕ سۭتۍ، اَصٕل خاندان سۭتۍ۔ نو، یِمَے اَصٕل ٲسۍ اوترٕ، مےٚ نَے پَے یِمَن کیٛاہ گوٚمُت راتسٕے منٛز۔ نو، اَتھ تہِ پُٹھرووُکھ، یِم کٔرۍ نا جانہٕ مرگ کٔرۍ کوٚر۔ مےٚ ہا باسان، یِمو کوٚر اَسہِ مذاق۔ بسم اللہ۔ ناو کیٛاہ تام چھُ۔ نیر، نیر ژٕ، تار ژٕ، تار ژٕ۔ یہِ پَنٕنۍ کِنۍ یَتھ منٛز۔ ہو، جانہٕ مرگ کوٚر مےٚ کھوٚت۔ نہ، پَتہٕ دِمنُے۔ ہو، باو۔ صلوات۔ اوہ، اوہ، اوہ۔ وۄستا تھاو ییٚتی گۄڈٕ تار مےٚ کیُتھ ترٛیش دام۔ ترٛیش ہا ترٛیش۔ کھٮ۪و، کھٮ۪و کُن۔ تو جانور کوٚر مےٚ ہا گوٚو بنٛد۔ کیٛاہ ناو چھُنہٕ پَرواے، یِمو أنۍ ترٛیش وٕنۍ۔ یہِ کیٛاہ گوٚو؟ ژٕ چھُکھ سا دَہَر علاوان۔ کھٮ۪و پانَس ژوکُن، بہٕ کھٮ۪مہٕ پانَس۔ نو ژےٚ دیُتُتھ ژَتہِ سۭتۍ کوٚر مےٚ کھا جانور۔ اَکھ اوٚنُکھ نا؟ نو یِہوٚے اوسا، اَتہِ اوس اَکُے سیُن یِوان۔ شیزن دِتِکھ سۭتۍ۔ دوٚیِم سیُن آو، آو، فاروق آو، فاروق آو۔ رَٹھ سا۔ یہِ کیٛاہ؟ سبزی ہا سبزی، سبزی ہا سبزی۔ ہتو تۄہے بہٕ حظ چھُس نہٕ سبزی کٔرنوا قبضی بدل کیٛاہ رٔنۍزیو تُہۍ۔ نہ بنٛد، آزے ماز بنٛد۔ چھُ۔ کَتہِ چھُ ماز بنٛد؟ سٲنۍ کِنۍ ییٚلہِ نہٕ چھُ۔ نہ، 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 نٮ۪بر ترٛاو۔ گوٚو زیادٕ ییٚمِس کُن پھِر ٹۄنٛگا۔ نٮ۪بر تہِ، نٮ۪بر تہِ۔ ژٕ دِ نظر یِمو کُم ہاکہٕ مۄنٛجہِ چھِ تھامژٕ سوبُد سا۔ ہاں۔ مےٚ باسان ژھٕن بلاے ییٚتہِ سالس، ہاکہٕ سال۔ نو، مےٚ دوٚپ خبر کیٛاہ، ژےٚ دوٚپُتھ اَسہِ سٲرسٕے یِمَے دَنٛجہِ رَنِمَژ ہاکہٕ دَنٛجہِ۔ أسۍ ہو کرو کٲم، أسۍ ہو تُلہون ہُہ میٛٲنۍ زنان یِتھَے پٲٹھۍ، نیرٕ بہٕ یو۔ اَوا، پَکھ نیرو۔ تَرٕ بہٕ اَپورے۔ پَکو، پَکو۔ تٔمی زہر باد، یہِ حظ چھُ سارے سۄنَس مہرِنۍ بو۔ یہِ حظ چھُ سارے۔ پَتہٕ کوٚرُن یہِ گٲڑۍ۔ آز والنو تاپمٕچ ترٛٹھ۔ کیٛاہ ہو یہِ، کیٛاہ کَرے؟ ہتو گوٚو یہِ گٲڑۍ۔ زہر باد لتا، یہِ ہاو چھے منٛدَس چانہِ خٲطرٕ۔ یہِ ہاو چھے ژھوٚٹ۔ مےٚ پانَس باسیو، أمِس حظ چھُ قدس منٛز روٗزمٕژ ذرا سیٖری۔ تِمبر۔ مٲلِس کیٛاہ؟ کیٛاہ نہ چھُ پَرواے، أمِس حظ چھُے مٲلۍ کوٚرمُت ظُلُم۔ نو، أمۍ سوزا مےٚ کھژٕ رِشتہٕ کَرنہِ۔ نو، مےٚ نَے پَیی، مےٚ وٕچھ اوترٕ ٹیٖنہٕ پٮ۪ٹھ یہِ ٲس تٔمۍ سٕنٛز برابر۔ تو ٹیٖنہٕ پٮ۪ٹھ آسہِ ہے کھٔژمٕژ ٹیبلَس، وۄنۍ نی کھٲے مۄکھٕ دِمہٕ وۄتَن ہوٗنۍ دَپو دَپ، بہٕ ہا تُلہٕ مۄنڈسٕے۔ ہتو کیٛاہ گوٚوُے، وۄنۍ ہے کوٚر خرچہٕ یوٗتاہ۔ تُلہٕ بہٕ ہا کَرٕ أمِسٕے سۭتۍ۔ مگر ییٚمِس حظ چھُ مٲلۍ کوٚرمُت ظُلُم۔ کیٛازِ؟ أمِس حظ چھُ گوش پٮ۪ٹھ سُہ چوب دِتمٕتۍ زَرِ یَتھ کھرِ بانَس۔ وۄنۍ ییٚمہِ سۭتۍ چھِ اَسہِ دِتمٕتۍ، تَمہِ سۭتۍ یہی قبوٗل ہے۔ قبوٗل ہے۔ اَوا۔ ہتو زہر باد پیٚیہِ، یہِ ناو چھَنہٕ تَتھ لایقٕے، ژٕ دِ نظر۔ ہاں؟ معصوٗم چہرہ۔ یہِ حظ چھُ ٹھیٖک۔ ہتو کیٛاہ گوٚو وٕنۍ تَلہٕ مۄہ؟ نو، کوٚرُتھ ہے، گٲی نہٕ کوٚر نہٕ یہِ۔ نو، مےٚ نَے ٲس نہٕ پَیی یوٚتام زہر باد ژھٕنَے۔ ژےٚ چھُے نا کَژٕ تٮ۪مبَر تہِ پٮ۪وان یِمَن أچھَن، نوٚل أچھَن، یہِ چھے نا بَسٕے، ہے بٔچی چھےٚ یِہِنٛدۍ کھۄتہٕ لٔکٕر آسہِ، اگر مےٚ خانٛدر آسہِ ہا کوٚرمُت، مےٚ آسہِ ہے أمِس کھۄتہٕ بٔڑ۔ ژٕ چھُکھ کمیٹی وَنان لوٚگُکھ نارِ تھِس خانٛدر کَرنَس۔ نو، یِمَے باپارِ تہِ اَکھ وٕنۍ سٲری یورٕ، یِمو ہُہ ڈٮ۪مو اَکھ تہٕ أنٛدرٕ درٛاو بیٛاکھ۔ ہتو کٔرمٕژ گوٚو نہٕ ہارٹ اَٹیک، یہِ کَتھ کٔرمٕژ کیٛاہ وَنو أسۍ، کَر وٕنۍ وۄنۍ ہاو؟ کٔرمٕژ ژھٕنو زہر باد، ژےٚ آسہِ گوٚمُت اَنہِ لوننہِ۔ وۄنۍ کیٛاہ کَرو، یہِ ہاو چھُ اَسی پٮ۪ٹھ مسلہٕ۔ کیٛاہ ہو کرو؟ ہے، ژٕ چھکھا یژھان تور یُن؟ نو، یہِ چھُ کران یی، نہ چھُ یِوان۔ اَتھ کَتہِ کَرِ گۄڈٕنِکی دۄہ کَتھ؟ پیٚیو کاسہِ تَمہِ پَتہٕ۔ کیٛاہ ہو چھِ؟ پۄکھلہٕ پۄکھلہٕ چھُ یہِ بِہِتھ موجہِ۔ یہِ چھُ أمِس نَم پوڈَر کِنہٕ أمِس چھُ ڈوٗنۍ وول یہِ؟ وۄنۍ چھَنہٕ ہورٕ یورٕ کَتھ کینٛہہ، اَسہِ تہِ گوٚو خرچہٕ۔ اَوٕ ہا گوٚو۔ گوٚو گٲلۍ۔ اَہَن، یہِ گوٚو۔ گوٚو نا؟ ہَتو۔ پیتراوٕنۍ چھِ۔ آسمان گوٚژھ ترٛٹھ، سۄ گٔے مےٚ نٲر۔ آ۔ گٔے نا؟ بِلکُل۔ وۄتھ بہٕ ہا پَکناوَن وۄنۍ۔ اَتھ آو پگاہ چھے ژےٚ زندگی گُزارٕنۍ۔ مےٚ ہا باسان غلطی گژھی۔ نہ، پَکو۔ وۄتھ لَگہِ۔ مول۔ وٕچھ وۄنۍ۔ نیرٕ یوٚتام پَتہٕ یِم اورٕ یِن، یِمَن بدلہِ پَتہٕ I D ہی۔ نہ، نہ۔ بیٚیہِ تاوَن۔ ژھوٚٹُو چھُ۔ نو، کۄمبلِتھ پَکھ زہر پَتہٕ چھُ یا۔ تُلو، تُلو۔ پَکھ وٕچھ تہٕ۔ سجی سرخ ڈولی میں چاند سی دلہن، زمیں پہ فلک سے صدا رہی ہے۔ دھڑکن۔ کیٛاہ گوٚو؟ مےٚ ہاو کٔرٕن کوٹھٮ۪ن دگ ہتو۔ زہر باد کوٚر نہٕ یہِ، مےٚ ہاو دوٚپ ہارٹ اَٹیک ما وۄتھ تھوٚد پَہَن۔ کَتھ تامَتھ لوٚگُم، یہِ گٔے زان کَرٕنۍ۔ کیٛاہ حظ چھِ؟ پَکھ گَرَے دیُت یہِ اَتھ ڈیرٕ۔ زَو وَلَے کوترو، زَو وَلَے وٲے، زَو وَلَے کوترو، زَو وَلَے وٲے، زَو وَلَے کوترو، زَو وَلَے وٲے، زَو وَلَے۔ موکر ہیوٚر بۄن وٕنی یہِ أڑٕم نیٖرِتھ۔ پٔکِو نیٖرِو سِمپٕلٕے۔ پَکو، پَکو۔ پٔکِو، پٔکِو، پٔکِو۔ ژےٚ وَنے بہٕ اَکھ چیٖز، مےٚ چھُ باغ، مگر باغ چھُ خسار گوٚمُت، یہِ چھُ چَمنٕے فیل۔ مگر تُہۍ کیٛازِ چھُو نہٕ گَرِ کوٚرمُت اِنتظام اَصٕل؟ یَپٲرۍ۔ ہاں؟ فاروقا؟ فاروقا، یہِ حظ ٹچَس پٮ۪ٹھ فاروق۔ کیٛاہ گوٚو زہر باد؟ کوٚر نہٕ جانہٕ مرگ، یہِ ہاو کران یی ہوت، باقٕے نہٕ کِہیٖنۍ۔ دوٚپمَے نا، یہِ حظ چھُ أمِس چھُ زبان تھوڑا ژھوٚٹ پَہَم، یہِ حظ چھُ کران وۄہوڑٕے ہوت۔ وۄنۍ اوس مےٚ یِہوٚے دۄہ وٕچھُن۔ کیٛاہ حظ چھُ؟ یہِ چھو أنٛدرٕ کِنۍ، ژٕ تھاو نظر، یِمو اَجہِ دٲر پَجہِ دٲر فاروقن ما وٲتۍ۔ کیٛاہ گوٚو ژےٚ، ژٕ ما چھُکھ بیکھل گوٚمُت؟ یہِ کیٛاہ؟ وٲتۍ تاپہٕ مٔنٛزۍ ترٛٹھ۔ ناو چھوے چھوے کیٛاہ تام چھُ۔ وۄزٕلۍ گٲلۍ چھِس۔ وٕچھ تو، أمِس چھُ تِمو کوٚرمُت رنٛگ مٔتھمٕتۍ قہر۔ زَن چھِ ٲسمٕتۍ بانَن ژٔکۍ وۄتھراوان راتَس۔ زنانٕے چھو کِنہٕ مۄہنیو وول؟ زنانو کیٛاہ گوٚو؟ یہِ ہاو چھُ یہِ چھُ، یہِ چھُ، یہِ چھُ۔ بیکلا، یہِ ہاو چھُ گَرِچہِ کامہِ کَران قہر۔ ہاں۔ اَوا۔ وۄتھٕ پُشراو رۄبَس۔ مےٚ چھُ زبردست شوق نا، تُہۍ کٔرِو پننہِ اَتھٕ کلام اکھ، پننہِ ٲس کٔرِو تُہۍ کلام۔ ہتا پھرا، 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 پھرا۔ ہتا پھرا۔ ہتا پھرا۔ مور زٔنی مےٚ ژوٚپ۔ ترٛاوِ یَلہٕ۔ ترٛوو نہٕ کھو۔ زہر باد کوٚر نہٕ یہِ۔ اَتھ دِیِو نظر یِمو باولہٕ ہُن۔ یہِ حظ چھُ زَرِ تی ہلکٲے ہُنُے۔ کیٛاہ گوٚوُے؟ گۄڈٕنِکی دۄہ مول کَرِ اَتھ نَکھٮ۪س۔ أمِس ٲسۍ پَگاہ دانہِ کھَمنہِ گژھُن، زہر باد کوٚر نہٕ یہِ۔ مےٚ اوس گۄڈَے پَتہ یہِ تُلہِ لَتھ۔ زہر باد چھُے، تَلو ژےٚ تہِ آسہِ کینٛہہ نَتہٕ کینٛہہ کوٚرمُت۔ موج، کینٛہہ چھُنہٕ پَرواے، زہر باد کوٚر نہٕ یہِ، ژٕ آے کَرٮ۪ن میون مول نَکھٮ۪س، بہٕ تھٲے ژٕ ما آیَکھ پرٛاپرٹی موٗجوٗب یور۔ مےٚ تہِ ہا باسان تی، وۄتھٕ بہٕ ہاو شۄنٛگ اَپارِ۔ نو زہر باد چھُ، ییٚتہِ کۄس پرٛاپرٹی چھِ، مےٚ ہاو گِنٛدیٛاو أمِس۔ بہٕ ہاو یِمَن توتہِ ترٛٲیِتھ۔ کَتہِ؟ وۄتھِ، وۄتھِ تَے، وۄتھِ۔ یہِ نو تِم تَتہِ لاینی۔ مےٚ ناو لاین نہٕ۔ نیر تو نِتن آوُکھ جذباتن لاینی نِتن۔ بہٕ ہاو یِمَن توتہِ ترٛٲیِتھ، مےٚ ہاو جانہِ منَس پٮ۪ٹھ۔ نیرُن یہِ نہٕ۔ وۄتھٕ۔ آسمہٕ بابرا، پِنا، پِنا، کوٚت گژھکھ یور وَلہٕ؟ بہٕ ہسا چھُ پانے۔ پگاہ دیُت یہِ ہسا ڈیرٕ۔ کیٛاہ چھُ؟ السلام علیکم۔ موجہِ، نانہِ، بوپا، پکھ سا۔ خر بچہِ ٹٮ۪نشن برابر۔ تو ٹیبلہِ پٮ۪ٹھ آسہِ ہے کھٔژمٕژ ٹیبلس وۄنۍ نی کھٲے مۄکھٕ تہِ موتن ہوٗنۍ دَپو دَپ۔ کیٛاہ؟ أمِس حظ چھُ مٲلۍ کوٚرمُت ظُلُم۔ کیٛازِ؟ أمِس حظ چھُ گوش پٮ۪ٹھ سۭتۍ چوب دِتمٕتۍ مےٚ باسان۔